فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله ونشهد أن سيدنا مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ق والقرآن المجيد بل عجبوا أن جاءهم منذر منهم وقال الكافرون هذا شيء عجيب. أإذا متنا وكنا ترابا ذلك رجع بعيد. قد علمنا ما تنقص الأرض منهم وعندنا كتاب حفيظ. بل كذبوا بالحق لما جاءهم فهم في أمر مريج. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزا الله عنا محمدا صلى الله عليه وسلم ما هو أهله. بایو، بزرگو اور دوستو، اللہ تعالیٰ سُنٛد شُکر، کرم، احسان۔ اللہ تعالیٰ دیُت اَسہِ نمازِ مغرب باجماعت ادا کرنُک توفیق۔ اور اَمہِ پتہٕ دیُتُن توفیق کینٛژس کالس پننہِ دیٖن کہِ جذبٕکۍ تحت ییٚتہِ دیٖنٕچ کتھ وننُک تہٕ بوزنُک توفیق۔ الحمدللہ رب العالمین۔ خۄداے سٕنٛز کتھ کُس بوزِ؟ یس خۄداے سۭتۍ محبت آسہِ۔ خۄداے سٕنٛدِ خٲطرٕ سردی کُس کرِ برداشت؟ یس خۄداے سۭتۍ محبت آسہِ۔ خۄداے سٕنٛدِ خٲطرٕ کُس کرِ یہِ حظ یہِ، کیٛاہ چھِ وَنان، پگاہ صُبحٲے نمازِ پتہٕ اِشراقس تام بیٚہہِ، کُس بیٚہہِ؟ یس خۄداے سُنٛد محبت آسہِ۔ تُرنہِ گرمہٕ آبہٕ وضوٗ کٔرِتھ نمازِ خٲطرٕ کُس نیرِ؟ یس خۄداے سُنٛد محبت آسہِ۔ یس نہٕ محبت آسہِ کِہیٖنۍ تہِ، تس چھِ ہِشی کتھ، تس پٔرۍتو اَکہِ بدلہٕ 10 بانگ۔ تس پٔرۍتو اَکہِ بدلہٕ 10 بانگ، تس کیٛاہ گژھِ؟ تس ییٚلہِ نہٕ پہچانٕے ٲس خۄداے کتھ چھُ ونان، ییٚلہِ نہٕ تس پتہٕے ٲس اللہ تعالیٰ ہس کتھ ہستی چھُ ناو، اللہ تعالیٰ سُنٛد یُس عظمت ییٚمہِ ساتہٕ اوس نہٕ دِلس اندر کِہیٖنۍ تہِ، ییٚلہِ اللہ تعالیٰ سٕنٛز بڑیٲیی، اللہ تعالیٰ سٕنٛز کبریٲیی، اللہ تعالیٰ سٕنٛز یہِ حظ یہِ قدرت اور اللہ تعالیٰ سُنٛد نظام اور اللہ تعالیٰ سُنٛد احسان ییٚلہِ نہٕ یہِ ذہنَسٕے منٛز اوس، پَتہٕ چھِ ہِشی کَتھا، أمِس پٔرۍتو 10 بانگ، یہِ بیٚہہِ نہٕ کِہیٖنۍ۔ أمِس کٔرۍتو اَکہِ بدلہٕ 20 اعلان، یہِ بیٚہہِ نہٕ کِہیٖنۍ۔ کیٛازِ؟ خۄداے سُنٛد محبتٕے چھُنہٕ۔ اور ییٚلہِ محبت آسان چھُ، لۄکٹِس بَچَس چھُ ماجہِ ہُنٛد محبت آسان۔ یُتھُے سُہ بوزان چھُ مٲج آسہِ نیٚبٕرۍ کِنۍ کَتھ کَران، یہِ چھُ برٛسُن لاگان۔ کیٛاہ چھُ لاگان؟ یہِ چھُ برٛسُن لاگان۔ أمِس چھُ ماجہِ ہُنٛد محبت آسان۔ چاہے سُہ اِنسان سٕنٛز مٲج ٲسِن یا ٲسِن حیوان سٕنٛز مٲج، محبت چھُ آسان فوراً چھُ نیران۔ از محبت تلخها شیریں شود۔ ییٚلہِ محبت چھِ آسان، تیٚلہِ کیٛاہ؟ تیٚلہِ چھِ اِنسانَس مُشکِل تہِ سہل باسان، ٹیوٚٹھ تہِ مொدُر باسان۔ اور ییٚلہِ محبت آسہِ نہٕ کینٛہہ، یَتھ چھِ کٔنٛڈۍ لَگان ماجہِ۔ کیٛاہ چھِ لَگان؟ گۄڈٕ تہِ یی نہٕ کینٛہہ۔ وۄنۍ ییٚلہِ یی، نٮ۪ماز پَرِ اِژھٕے، سُے نٮ۪ماز یُس واپَس چھِ یِوان کیٛاہ؟ پھِرِتھ واپَس بٕتھِس دٔرِتھ۔ اللہ تعالیٰ بَچٲیِن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ پَنُن محبت عطا۔ بیٚیہِ محبتَس پٮ۪ٹھ تھٲیِن قٲیِم تہٕ دٲیِم۔ تہٕ یُس سورہ شریٖف مےٚ پوٚر، سورۃ قاف، یَتھ منٛز چھُ اللہ تبارک و تعالیٰ کیٛاہ فرماوان؟ قاف۔ اور یِم چھِ خۄداے سٕنٛدۍ راز۔ کیٛاہ چھِ؟ قرآنِ پاکَس منٛز چھِ یِم خۄداے سٕنٛدۍ راز۔ الف لام میم، الف کاف ہا یا عین صاد، الف لام را، قاف، حا میم، طٰہٰ، یاسین۔ یِم کیٛاہ چھِ؟ یِم چھِ اللہ اعلم بمرادہ بذالک۔ خۄدایَس چھِ پتہ اَمِکۍ معنی، مفہوٗم، مطالب کیٛاہ چھِ۔ اِنسانَس چھَنہٕ پَے۔ پَتہٕ فرموو، بل عجبوا ان جاءہم منذر منہم۔ کہِ خۄدایَن یُس کائنات بنوو اور کائناتُک نظام صحیح تھاونہٕ خٲطرٕ اور اَمیُک سسٹم سیو کرنہٕ خٲطرٕ خۄدایَن کیٛاہ کوٚر؟ اللہ تبارک و تعالیٰ ہن کوٚر پیغمبرن ہُنٛد سلسلہٕ شروع۔ اور پیغمبر آے دعوت ہٮ۪تھ، گۄڈٕنیُک اِنسان، گۄڈٕنیُک داعی تہِ۔ گۄڈٕنیُک اِنسان، گۄڈٕنیُک داعی تہِ۔ کہِ دعوت چھِ ییٖژاہ عظیٖم کٲم کہِ گۄڈٕنیُک پیغمبر، گۄڈٕنیُک اِنسان، گۄڈٕنیُک پیغمبر۔ اور پیغمبرس کیٛاہ آو عطا کرنہٕ؟ دعوت آیہِ عطا کرنہٕ۔ کہِ کائناتُک نظام کَمہِ سۭتۍ روزِ ٹھیٖک؟ دعوتہٕ سۭتۍ، ایٖمان تہٕ دعوتہٕ سۭتۍ۔ ایٖمان تہٕ رسالتُک سلسلہٕ گۄڈٕ شروع۔ ییٚمہِ ساتہٕ مکان کھالان چھِ، تِم کیٛاہ چھِنہٕ کیٛاہ؟ گۄڈٕ کیٛاہ چھِ دِوان؟ بیڈ دِوان۔ کِنہٕ گۄڈٕ چھِ پَش کھالان؟ گۄڈٕ چھِ بیڈ دِوان کہِ بیڈ چھُ اہم۔ اَمہِ پَتہٕ کھسہِ باقٕے تعمیٖر۔ باقٕے چاہے سجاوُن چھا، ٹایلِنٛگ چھا کَرٕنۍ، پینلِنٛگ چھا کَرٕنۍ، میٹِنٛگ چھِ ترٛاوٕنۍ، رنٛگ روغن چھُ کَرُن، ڈیکوریشن چھِ کَرٕنۍ، یہِ کر گژھِ؟ بیڈ پَتہٕ کِنہٕ بیڈ برونٛٹھٕے؟ بیڈ پَتہٕ گژھِ۔ کائناتُک نظام ییٚمہِ ساتہٕ، کائناتُک وجوٗد ییٚمہِ ساتہٕ آو، یہِ حظ یہِ کیٛاہ چھِ وَنان، وجوٗدَس منٛز، تَمہِ ساتہٕ کوٚر اللہ تعالیٰ ہَن ییٚتہِ پیغمبرَن ہُنٛد سلسلہٕ شروٗع۔ کیٛاہ کوٚر؟ پیغمبرَن ہُنٛد سلسلہٕ۔ گۄڈٕنیُک اِنسان، گۄڈٕنیُک پیغمبر۔ اَمہِ بغٲر چھی نہٕ کائناتَس شوٗب کینٛہہ۔ تِکیٛازِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ امیر المؤمنین حضرت معاویہ رضی اللہ تعالیٰ عنہ، تِمَن چھِ اَکھ خط اَکھ لیکھان، اور تَتھ خطَس منٛز چھِ لیکھان، حضرت، یہِ دُنیا حظ چھُ، یہِ حظ دُنیا چھُ، حضرت آدم علیہ الصلوۃ والسلامن گٔے لغزش۔ کیٛاہ گٔے؟ لغزش گٔے۔ اور تِم لغزشٕکۍ وجہ حضرت آدم علیہ الصلوۃ والسلام آے یور بنٛد تھاونہٕ خٲطرٕ سوزنہٕ۔ کیٛاہ آے؟ یِتھ پٲٹھۍ کٲنٛسہِ کیٛاہ چھُ گژھان؟ لغزش چھِ گژھان، أمِس چھِ پَتہٕ بنٛد تھاوان دۄن ترٛٮ۪ن دۄہَن، رٮ۪تَس، دۄن رٮ۪تَن، ژورَن رٮ۪تَن۔ کیٛاہ چھِ تھاوان؟ بنٛد تھاوان۔ حضرت آدم علیہ الصلوۃ والسلامَس یُس لغزش گٔے، گۄناہ چھِنہٕ کران پیغمبر، لغزش گٔے۔ کیٛاہ گٔے؟ لغزش گٔے۔ یُس لغزش گٔے، تَمہِ لغزش وجہ اللہ تعالیٰ ہَن سوٗزۍ آدم علیٰ نبینا علیہ الصلوۃ والسلام کوٚت؟ دُنیاہَس منٛز۔ دُنیا کیٛاہ چھُ؟ جیل خانہٕ۔ کیٛاہ چھُ؟ اللہ فرماوان، الدنیا سجن المؤمن و جنت الکافر۔ دُنیا یُس چھُ، یہِ کیٛاہ چھُ؟ ایمان وٲلۍ سُنٛد چھُ یہِ قید، جیل خانہٕ۔ اور ہُمۍ سُنٛد کیٛاہ چھُ؟ ہُمۍ سُنٛد چھُ جنت، ہُمۍ سُنٛد چھُ جنت۔ کہِ جیلر یُس آسان چھُ، یہِ چھُ جیلَس منٛز، جیلٕکۍ یِم حُکام آسان، تِہِنٛدِ حُکمہٕ مُطٲبِق، تِہِنٛدۍ یِم سیکوٗلر آسان، اور تِہِنٛدِ سیکوٗلرَس مُطٲبِق کیٛاہ چھُ؟ سرکوٗلر یُس آسہِ تِہُنٛد، تَتھ کیٛاہ چھُ؟ تَتھ سرکوٗلرَس کیٛاہ چھُ؟ مُطٲبِق پَکان۔ تَتھ سرکوٗلرَس مُطٲبِق، تَتھ سرکوٗلرَس چھِنہٕ نٮ۪بر نیران کینٛہہ۔ یِتھَے پٲٹھۍ ایٖمان وول چھُ، یہِ چھُنہٕ دُنیاہَس منٛز کیٛاہ کَران؟ تَمہِ حد نٮ۪بر نیران کینٛہہ، یُس حد خۄدایَن تہٕ خۄداے سٕنٛدِ رسوٗل صلی اللہ تعالیٰ علیہ وسلمن أمِس دِژمٕژ چھِ۔ ییٚمہِ وِزِ پننِس پنُن خۄداے نیر کر رزقِ حلال کماو، تَمہِ ساتہٕ گژھِ توٗرۍ، ییٚمہِ ساتہٕ بانٛگ پَرِ، أتی ترٛایہِ، کَرِ بنٛد سورُے کینٛہہ، نیرِ نٮ۪مازِ۔ پَتہٕ آسہِ أمِس اَمہِ کَتھِ ہٕنٛز پَرواے کہِ مےٚ کۭژاہ کٲم گٔمٕژ چھِ، مےٚ ما چھِ مجبوٗری۔ أمِس چھِ پَتہ مےٚ چھِ زیادٕ مجبوٗری کَس سٕنٛز؟ خۄداے سُنٛد حُکُم مانُن۔ ساروی کھۄتہٕ مجبوٗری کیٛاہ چھِ؟ حُکمِ شاہی چھِ، حُکمِ الہی چھِ۔ لہذا گوٚو کیٛاہ کَرٕ بہٕ؟ کَرٕ۔ اور کٲفرِس چھِ ہِشی کَتھا۔ کیٛاہ چھِ؟ تٔمِس یی أتی، أتی چھُ بُتَس کَران سجدٕ، أتی چھُ کیٛاہ تام کَران، أتی چھُ کیٛاہ تام کَران۔ یہِ خۄش گژھِ تی کَرِ۔ جتنے کنکر اتنے شنکر، جتنے کنکر اتنے شنکر۔ ییٖتیٛاہ کَنہِ آسَن، تیٖتۍ چھِ تِہِنٛدۍ خۄدا تہِ آسان۔ یہِ گٔے ییٚمِچ دیوی، یہِ گٔے ییٚمِچ دیوی، ہُہ گٔے ییٚمِچ دیوی۔ اَتھ چھِ وَنان عقلی تعاوُن۔ کیٛاہ چھِ تَتھ؟ عقلی تعاوُن۔ اللہ تعالیٰ ہَس گژھِ وَنُن، از خدا خواہیم توفیقِ ادب، بے ادب بود تو محروم گشت از فضلِ رب۔ تہٕ اللہ تعالیٰ ہَن فرموو کہِ قاف والقرآن المجید، یہِ دُنیا یُس چھُ، دُنیا چھُ اَنہِ گَٹو سۭتۍ بٔرِتھ، تٲریٖکیو سۭتۍ بٔرِتھ۔ لہذا یَتھ چھِ نبوتٕکۍ، رسالتٕکۍ، دیٖنٕکۍ، ایٖمانٕکۍ سٲنۍ زالٕنۍ، یُتھ اَمیُک اَنہِ گوٚٹ دوٗر گژھِ اور اَمہِ کِس اَنہِ گٔٹِس منٛز کٲنٛسہِ ٹھیوٗک لَگہِ نہٕ کینٛہہ، وَتھ راوِ نہٕ کینٛہہ۔ ٹھیوٗک تہٕ وَتھ گژھِ نہٕ راوٕنۍ کینٛہہ تہِ۔ تَمہِ خٲطرٕ آیہِ حضرات انبیاء علیہم الصلوۃ والسلام۔ یِم گاسہٕ تہِ چھِنہٕ گژھان یِم اَنہِ گٔٹۍ دوٗر۔ یِم کِم چھِ؟ یِم چھِ نبوتُک یُس، رسالتُک یُس ژوٚنٛگ چھُ آسان اور ایٖمانٕکۍ یِم ژٲنٛگۍ چھِ آسان، تِم ژٲنٛگیو سۭتۍ اور تِمو آفتابو سۭتۍ، تِمو ماہتابو سۭتۍ چھِ یہِ تٲریٖکی دوٗر یِوان کرنہٕ اور وَتھ یِوان گاشراونہٕ۔ والقرآن المجید، بل عجبوا ان جاءہم منذر منہم۔ پَتہٕ کیٛاہ؟ ییٚمہِ ساتہٕ آے یِم کٲفِر ٲسۍ، تِمَن گوٚو تعجب۔ تِمَن کیٛاہ گوٚو؟ تعجب کہِ یِم کیٛاہ بیٖم بوزناوان، خۄداے سُنٛد خوف بوزناوان، جہنم چھُ، نار چھُ، مار چھُ، عذاب چھُ۔ تِمَن گوٚو تعجب۔ وقال الکافرون ھذا شیء عجیب۔ کٲفِر کیٛاہ لٔگۍ وَننہِ؟ یہِ چھِ عجیٖب کَتھ۔ یہِ کیٛاہ چھُ؟ کہِ قرآنُک حُکُم عجیٖب باسُن، یہِ کٕہٕنٛز چھِ؟ یہِ چھِ کٲفرَن ہٕنٛز صفت۔ ھذا شیء عجیب۔ پَتہٕ کیٛاہ ووٚنُکھ؟ أَإِذَا مِتْنَا وَكُنَّا تُرَابًا۔ ییٚلہِ أسۍ مَرو، ییٚلہِ اَسہِ میٚژ بَنہِ، ییٚلہِ سانہِ أڈجہِ دۄدرَن، سون ماز تہِ آسہِ نہٕ کُن، سون وجوٗد تہِ آسہِ نہٕ کُن، پَتہٕ یِمو أَإِذَا مِتْنَا ذَلِكَ رَجْعٌ بَعِيدٌ۔ یہِ چھِ گٔمٕژ کَتھا۔ یہِ کیٛاہ چھِ؟ یہِ چھِ گٔمٕژ کَتھا۔ یِم کیٛاہ وَنان یہِ بدلٕے کَتھ؟ یہِ ہیٚکہِ کیٛاہ سَپدِتھ؟ یہِ عقل کیٛاہ چھِ؟ فرمٲو، عقل چھِ سۄنرٕ سٕنٛز ترٛکر۔ عقل کیٛاہ چھِ؟ سۄنرٕ سٕنٛز ترٛکر۔ یہِ کوٗتاہ ہیٚکہِ تُلِتھ؟ زیادٕ کھۄتہٕ زیادٕ 10 گرام۔ زیادٕ چلو 100 گرام۔ اَمہِ اوکُن ہیٚکہِ نہٕ تُلِتھ۔ آ۔ یِتھَے پٲٹھۍ خۄداے سُنٛد نظام، اللہ تعالیٰ سٕنٛدۍ احکام، یِم یِن نہٕ عقلہِ سۭتۍ سمجھ کینٛہہ۔ اَتہِ چھِ نبوتٕچ ضروٗرت۔ کیٛاہ؟ پیغمبرن ہُنٛد سلسلہٕ کوٚر خۄدایَن اَمی خٲطرٕ شروٗع، کہِ اَتہِ گژھِ صحیح کَتھ سمجھ یِنۍ، کہِ کائناتُک راز تہٕ حقیٖقت یُس چھُ، سُہ فِکرِ تارنہٕ خٲطرٕ، سُہ سمجھاونہٕ خٲطرٕ سوٗزۍ حضرات انبیاء علیہم الصلوۃ والسلام اللہ تعالیٰ۔ بل عجبوا ان جاءہم وقال الکافرون ھذا شیء عجیب۔ کیٛاہ چھِ عجیٖب کَتھا؟ أسۍ ییٚلہِ مَرو، پَتہٕ یِمو بیٚیہِ زِندٕ کرنہٕ۔ أَإِذَا مِتْنَا وَكُنَّا تُرَابًا ذَلِكَ رَجْعٌ بَعِيدٌ۔ اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ یِم چھا یہِ وَنان؟ عام طور یُس اِنسان، یِہُنٛد وَنُن اوس یہِ، کہِ ییٚمہِ ساتہٕ میٚژِ سۭتۍ رَلیٛاو اِنسان، کُس تہٕ کَس؟ یہِ کُس چھُ یُس بیٚیہِ ژھانٛڈِ؟ أمۍ سُنٛد ماز کَتٮ۪تھ؟ أمۍ سٕنٛز أڈجہِ کَتٮ۪تھ؟ أمۍ سٕنٛز مَسہٕ وال کَتٮ۪تھ؟ أمۍ سٕنٛز ژَم کَتٮ۪تھ؟ یہِ ٲس یِہوٚے، یِہُنٛد آسہِ ہے یِہوٚے تَتھ۔ کیٛاہ جواب چھُنہ یہِ وَنان؟ اللہ تعالیٰ چھُ وَنان، قد علمنا ما تنقص الارض منهم۔ کہِ زٔمیٖنَن کۭتیٛاہ کھیٚیہِ تِم؟ کَس اِنسان سُنٛد وجوٗد قبرِ ہٕنٛدِس ژٮ۪کِس پٮ۪ٹھ کوٗتاہ چھُ گوٚلمُت، کوٗتاہ چھُ روٗدمُت؟ ہاں؟ کُس میٚژِ پھوٚل اَتھ بَنیومُت چھُ، کُس گردِ پھوٚل بَنیومُت چھُ؟ پروردگار چھُ وَنان، اَسہِ چھُ سورُے پَتہ۔ قد علمنا ما تنقص الارض منهم وعندنا کتاب حفیظ۔ اور یوٗتُے یوت نہٕ کینٛہہ تہِ، اَسہِ نِش چھِ اَکھ کِتاب اَکھ۔ اَکھ کیٛاہ چھِ؟ کِتاب اَکھ، یَتھ کِتابہِ منٛز سورُے کینٛہہ محفوٗظ چھُ۔ گویا اَسہِ کیٛاہ چھِ وَنان؟ اَسہِ چھُ اللہ تعالیٰ پَنٕنۍ قۄدرَت ہاوان، پَنُن علم ہاوان، کہِ پَنٕنۍ خۄداے سُنٛد علم اور خۄداے سٕنٛز قۄدرَت اور خۄداے سُنٛد نظام میٖنزیو نہٕ پنٛنہِ رَزِ سۭتۍ کینٛہہ، پنٛنہِ رَزِ سۭتۍ میٖنزیو نہٕ کینٛہہ۔ یہِ خۄداے سُنٛد نظام، خۄداے سٕنٛز قۄدرَت، اللہ تعالیٰ سُنٛد طاقت یُس چھُ، سُہ چھُ اَکھ لامحدوٗد، لامتناہی طاقت۔ ہاں۔ ییٚمہِ سۭتۍ میٖنزیو نہٕ کینٛہہ تہِ۔ وعندنا کتاب حفیظ۔ بیٛاکھ چھِ اَسہِ اَکھ تعلیٖم اَکھ یہِ تہِ میلان، ییٚمہِ ساتہٕ کانٛہہ کٲم تۄہہِ کَرٕنۍ آسہِ، یہِ ٲسۍزیو لیکھِتھ تھاوان۔ تُہۍ کیٛازِ تھاوان لیکھِتھ؟ کیٛازِ؟ اول ناسٍ، اول ناسٍ۔ اِنسان سٕنٛز فطرت چھِ، یہِ کیٛاہ چھِ گژھان؟ أمِس چھِ مٔشتٕے گژھان۔ أمِس چھِ مٔشتٕے۔ لہذا تھوٚو لیکھِتھ۔ کیٛاہ تھوٚو؟ لیکھِتھ۔ آ۔ کامہِ دۄہ چھُ، بیٚیہِ کانٛہہ وصیت چھِ، بیٚیہِ کانٛہہ چیٖز چھُ، یہِ کیٛاہ؟ یہِ گوٚو لیکھِتھ تھاوُن۔ آ۔ پَنُن سبق پوٚر، یہِ تھوٚو لیکھِتھ۔ سبق بوٗز، یہِ تھوٚو پَتہٕ لیکھِتھ۔ کیٛاہ تھوٚو؟ لیکھِتھ تھوٚو۔ کانٛہہ کَتھ بوٗز، اَتھ تہِ کٔرۍتو، دیٖنٕچ کانٛہہ کَتھ بوٗز، یَتھ تھٲوۍتو کاپی پٮ۪ٹھ لیکھِتھ۔ یہِ کِتاب یُس چھُ، کِتاب چھُ اَکھ، یہِ چھُ، یہِ ورُق یُس آسان چھُ، یہِ چھُ جُس کِنۍ آسان واریاہ کمزور، مگر امانتہٕ کِنۍ چھُ یہِ واریاہ طاقتور آسان۔ اگر ساسن ؤہرن کانٛہہ کِتاب روزِ، تَتھ پٮ۪ٹھ آسہِ کانٛہہ لیکھِتھ، کانٛہہ حرف آسہِ آمُت لیکھنہٕ، یہِ وَنہِ تَمہِ ساتَن تہِ، تَمہِ ساتَن کیٛاہ گٔیاو۔ کیٛاہ چھِ؟ کہِ اِٹلی ہٕنٛدِس کُتُب خانَس منٛز درٛاے اَکھ کِتاب اَکھ، یُس عیٖسٲیی اوس لیٚچھمُت، بایبل عیٖسایَن ہٕنٛز، تَتھ منٛز ٲس لیٚکھِتھ یہِ کہِ عیٖسٲے کیٛاہ ژھانٛڈان۔ عیٖسیٰ نہ چھُ خۄداے سُنٛد نیٚچوٗ اور نہ چھُ سُہ خۄداے سُنٛد اولاد۔ خۄداے سُنٛد اولاد چھُ، نہ چھُ خۄداے سُنٛد کانٛہہ پارٹ۔ لہذا یہِ کیٛاہ سا عیٖسٲے وَنان چھِ کہِ سُہ کیٛاہ چھُ؟ سُہ چھُ نیٚچوٗ، سُہ چھُ اولاد، سُہ چھُ ہُہ، یہِ چھُ بالکل غلط۔ یا ترٛیٚیو منٛز اَکھ چھُ، ترٛےٚ خۄدا چھِ، اَکھ چھُ عیٖسیٰ علیہ السلام، یہِ چھُ بالکل غلط۔ یہِ پوٗرٕ دُنیاہٕکۍ عیٖسٲے ٲسۍ پریشان گٔمٕتۍ، 1000 ؤری گٔے تَتھ کِتابہِ۔ اِٹلی کِس کُتُب خانَس منٛز، تَتہِ چہِ لایبریری منٛز۔ تِم ٲسۍ پریشان گٔمٕتۍ، خۄداے سُنٛد سوال چھُ، اَسہِ ہٲوۍتو یہِ کِتاب کیٛاہ؟ یہِ کیٛاہ چھِ؟ یہِ چھِ لیکھنَس چھِ یہِ شرط، لیکھنَس چھِ وعندنا کتاب حفیظ، یہِ مشورٕ کرو، لیکھو، مشورٕ کرو، لیکھو۔ آ، کہِ جماعتس منٛز چھُ نیرُن، پنٕنۍ تٲریٖخ تھاوو لیکھِتھ اور مقرر کٔرِتھ، وعندنا کتاب حفیظ۔ بیٚیہِ کیٛاہ فرموو؟ بل کذبوا بالحق لما جاءهم۔ ییٚمہِ ساتَن کیٛاہ آو؟ کہِ حقس اِنکار کرُن، حق یُس چھُ، تَتھ اَپزُے وَنُن۔ یہِ کیٛاہ چھُ؟ بل کذبوا بالحق لما جاءهم فهم في امر مريج۔ تِم کیٛاہ چھِ؟ تِم چھِ شکس، شک بٮ۪مٲرۍ گٔے بٔڑ بٮ۪مٲرۍ۔ شک بٮ۪مٲرۍ کیٛاہ چھِ؟ کہِ بٔڑ بٮ۪مٲرۍ یُس اُمتس منٛز چھِ، سُہ بٔڑ بٮ۪مٲرۍ چھِ یقیٖنن ہٕنٛز کٔمی۔ کہِ اُمتس منٛز ییٖتیٛاہ فساد، ییٚمہِ ساتہٕ حضرت مولانا الیاس صٲب رحمتہ اللہ علیہ چھِ فرماوان کہِ اُمتس منٛز یِم جرٲیِم گژھان چھِ، یِم جرٲیِم گژھان چھِ، یِم غلطی گژھان چھِ، ژوٗر گژھان چھِ، ڈاکہٕ چھِ لگان، باقٕے باقٕے چیٖز چھِ گژھان، اُمت چھِ یَتھ سٲرسٕے غلط سمجھان، مگر یِم کامہِ ہٕنٛدۍ ترٛاونٕکۍ وجہ یِم چیٖز وجوٗدس منٛز آے، تَتھ چھِنہٕ گۄناہ سمجھان کینٛہہ۔ تَتھ چھِنہٕ گۄناہ سمجھان کینٛہہ۔ کہِ اُمت اگر سٲری گژھن پننہِ ترتیٖب پٮ۪ٹھ کھڑا، سٲری گژھن دعوتس پٮ۪ٹھ کھڑا، کہِ اکھ شخص اکھ، یہِ چھُ نماز تہِ پران، نمازِ ہٕنٛز دعوت تہِ چھُ دِوان، یہِ چھُ شراب نِش بچان، شراب نِش بچنٕچ دعوت تہِ چھُ دِوان، یہِ چھُنہٕ زار تہِ گِنٛدان کینٛہہ، زار نِش بچنہٕ، تیٚلہِ گژھِ نا مُسلِم سوسایٹی منٛز یِم ایپِسوڈ یِم أسۍ وٕچھان چھِ وٕنکیٚنَس، گژھِ نا؟ کینٛہہ گژھان، سوالٕے چھُنہٕ۔ کہِ دعوتُک ییٚلہِ نظام پکہِ، اَسہِ کیٛازِ چھِ یِم چیٖز یِوان؟ أسۍ چھِ پانہٕ کمزور۔ دعوتُک سسٹم چھُے نہٕ اَسہِ منٛز کینٛہہ۔ کیٛازِ چھِنہٕ؟ کہِ عملٕے چھِنہٕ۔ عملہٕ کیٛازِ چھِنہٕ؟ یقیٖنٕے چھِنہٕ کینٛہہ۔ یقیٖنٕچ کمزوری۔ تہٕ یہِ دعوتٕچ یُس کٲم چھِ، یہِ کَمہِ خٲطرٕ چھِ آسان؟ یہِ چھَنہٕ آسان تقریٖر کرنہٕ خٲطرٕ، یہِ چھِ آسان یقیٖن بناونہٕ خٲطرٕ۔ یہِ کیٛاہ چھِ آسان؟ یقیٖن بناونہٕ خٲطرٕ کہِ مسجد منٛز، مسجد ہٕنٛدِس ماحولس سۭتۍ خۄداے سُنٛد عظمت 40 دۄہن، اور 40 دۄہن چھُ انسان سٕنٛدۍ حالات بدلاونس منٛز بڑٕ دخل آسان، بڑٕ اتھ منٛز تٲثیٖر آسان۔ بل كذبوا بالحق لما فهم في أمر مريج۔ پتہٕ فرموو، أفلم ينظروا إلى السماء فوقهم كيف بنيناها۔ تِم چھِنہ خۄداے سٕنٛز قۄدرت وٕچھان، یہِ آسمان کِتھ پٲٹھۍ بنوو اَسہِ؟ وما لها من فروج، اتھ چھنہٕ کُنہِ جایہِ کانٛہہ زد کینٛہہ، کُنہِ جایہِ چھنہٕ کانٛہہ سرنٛگ کینٛہہ تہِ۔ یۄس خۄدایَس یہِ توٚگ بناوُن، تس کیٛاہ مُشکِل چھُ کہِ یَتھ 60 پھٕٹیُن، 8 پھٕٹیُن انسان ییٚلہِ یہِ مَرِ، ییٚلہِ یہِ قبرِ منٛز واتہِ، بیٚیہِ کَرِ أمِس پننہِ قۄدرت سۭتۍ، پننہِ یَستہٕ سۭتۍ کیٛاہ کَرِ سُہ؟ زِندٕ کَرِ۔ أفلم ينظروا إلى السماء فوقهم كيف بنيناها وما لها من فروج والأرض مددناها وألقينا فيها رواسي۔ یِتھے پٲٹھۍ یُس زٔمیٖن چھِ، یہِ شوٗر اَسہِ، والأرض بعد ذلك دحاها۔ گۄڈٕ آو یہِ بناونہٕ، پتہٕ آو یہِ شیرنہٕ۔ وألقينا فيها رواسي وأنبتنا، بیٚیہِ کیٛاہ اَتھ منٛز تھٲے بٔڑۍ بٔڑۍ کوہ تہٕ بال، ہمالیہ ہیوٗ۔ کیٛاہ تھوٚو؟ ہمالیہ ہیوٗ کوہ تھووُن اَتھ منٛز۔ ایور ایسٹ ہیوٗ تھووُن، بٔڑۍ بٔڑۍ کوہ تھٲیِن اَتھ منٛز۔ والأرض مددناها وألقينا فيها وأنبتنا فيها من كل زوج بهيج۔ اَسہِ کیٛاہ بیٚیہِ پرٛٮ۪تھ کُنہِ چیٖزَن ہٕنٛدۍ جوڑ، نر تہٕ ماد تھٲیِن، چاہے جاندار ٲسِن، چاہے بے جان ٲسِن، سارنٕے تھٲیِن نر تہٕ ماد۔ اور بہتریٖن یہِ نر تہٕ ماد یُس چھُ، ییٚمی سۭتۍ چھِ کائناتَس شوٗب یِوان، کائناتَس چھِ شوٗب یِوان۔ تبصرة وذكرى لكل عبد منيب۔ یہِ چھُ کیٛاہ؟ یہِ چھُ اکھ تبصرہ۔ یہِ کیٛاہ چھُ اکھ؟ تبصرہ اکھ، ییٚمہِ سۭتۍ اِنسانَس وَتھ یی اَتھِ۔ وذكرى، بیٚیہِ نصیحت رَٹہِ، لكل عبد منيب۔ کَس ہٕنٛدِ خٲطرٕ؟ یُس خۄدایَس کُن رجوع تہٕ انابت کرِ۔ تہٕ یہِ یُس قرآنِ مجیدٕکۍ یِم نصائح چھِ، یِم قرآنِ مجیدٕکۍ احکام چھِ، یِم ساروی کھۄتہٕ گۄڈٕنِچ ذِمہٕ دٲری یِم چھِ، اور گۄڈٕنِچ کٲم یُس چھِ، سُہ چھِ یہِ کہِ أسۍ گژھو یہِ قرآنِ پاکُک حُکُم، یہِ کیٛاہ سا قرآنُک فرمان چھُ، حضرت رسول کریم سٕنٛز طریٖقہٕ چھُ، سُہ گژھو أسۍ پنٛنِس وجوٗدَس پٮ۪ٹھ، پنٛنہِ باڈی پٮ۪ٹھ نافذ کَرٕنۍ۔ اَمی خٲطرٕ۔